چھِ گژھان، پننِس کٲنٛسہِ نافرمانس چھُکھ تاج تھاوان کلس پٮ۪ٹھ، خۄش چھِ گژھان، پنُن کانٛہہ خاص پیغمبر چھِ ہن مصر پٮ۪ٹھ مدین تام پیدل پکناوان، پایہِ مبارکن چھُ خوٗنہِ مبارک وسان۔ خۄش چھِ گژھان، نافرمان چھِ ہن بادشاہ بناوان، پنُن چھِ ہن اکہِ تریشہِ دام خٲطرٕ التش التش کرناوان۔ آئے کیرا گنج نعمت میں دہد، دیگری را رنج و زحمت میں دہد۔ او سلطان ہر چه خواهد می‌کند، عالمی را در دمی ویران کند۔ سلطان گوٚو بادشاہ، یہِ خۄش چھِ گژھان تہِ چھُکھ انجام انان، پرٛژھن وول چھُے نہٕ۔ لا يسأل عما يفعل وهم يسألون۔ سورہ اعراف، مےٚ چھُنہٕ کانٛہہ پرٛژھن وول۔ یہِ چھُے پانٛژھ وقت نماز پران، ییٚمِس چھَنہٕ دۄن وقتن ہُنٛد ژوٚٹ برابر۔ یہِ چھُے دۄہس راتس نافرمٲنی کران، أمِس چھُ پھِرِ پھِرِ دِوان۔ یہِ چھُ یژھُن ذاتِ پاکہِ حضرت اللہ۔ او سلطان ہر چه خواهد می‌کند، عالمی را در دمی ویران کند۔ أکِس آنن فانن منٛز کرِ ہن عالم درہم تہٕ حکمٕچ چھِ تٲر، اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان۔ انسانس ژٔلۍ کرٛٮ۪کھ نیٖرِتھ، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ سپُد؟ وقال الانسان ما لها یومئذ تحدث اخبارها۔ یہِ زمین دی پنٕنۍ سٲرٕے اطلاع در دربار حضرت اللہ۔ تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله، فعسى أولئك أن يكونوا من المهتدين. وقال النبي صلى الله عليه وسلم: إذا أراد الله بعبد خيرا استعمله. قيل: يا رسول الله صلى الله عليه وسلم، كيف يستعمله؟ قال: يوفقه لعمل صالح قبل الموت، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. صدا بوزُم خداوندا، گۄناہگارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گۄناہگارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن پٮ۪ٹھ، قرض دارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن پٮ۪ٹھ، قرض دارا بہٕ بردر آس۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ وۄنۍ ہیوٚت دوٗر۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ وۄنۍ ہیوٚت دوٗر۔ شفا سوزُم شفا خانے، بیمارا بہٕ بردر آس۔ شفا سوزُم شفا خانے، بیمارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن پٮ۪ٹھ، قرض دارا بہٕ بردر آس۔ چندٕ چھوٚن چھُس بند چونُے، ون کس بہٕ بنُن گُدرُن۔ رۄبا چندٕ چھوٚن چھُس بند چونُے، ون کس بہٕ بنُن گُدرُن۔ چار سازا چار کر میون، لاچارا بہٕ بردر آس۔ چار سازا چار کر میون، لاچارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گۄناہگارا بہٕ بردر آس۔ مےٚ روٚٹمُت چھُم یہِ غم أنٛدری، اما کر کیٛاہ بہٕ منٛز قبری۔ مےٚ روٚٹمُت چھُم یہِ غم أنٛدری، اما کر کیٛاہ بہٕ منٛز قبری۔ وُچھِتھ عملن پننٮ۪ن کُن، خطا کارا بہٕ بردر آس۔ وُچھِتھ پننٮ۪ن عملن کُن، خطا کارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن پٮ۪ٹھ، قرض دارا بہٕ بردر آس۔ شرکس نِش مےٚ پتھ تھاوُن، توحیدٕچ مےٚ وتھ ہاوُن۔ رۄبا شرکس نِش مےٚ پتھ تھاوُن، توحیدٕچ مےٚ وتھ ہاوُن۔ شٲہِد چھُس بند چونُے، طلبگارا بہٕ بردر آس۔ شاہد چھُس بند چونُے، طلبگارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن پٮ۪ٹھ قرض دارا بہٕ بردر آس۔ صدا بوزُم خداوندا گنہگارا بہٕ بردر آس۔ آمین۔ علماء کرام، ذمہ داران، صدر تحصیل و دیگر نظماء تحصیل، جمعیت تحصیل ناربل، ذی وقار سامعین کرام، پردہ نشین، ماجہِ کورِ ہمشیر۔ اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن کُن درود و عظمت، درود و رحمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ بار بار مختلف مقاماتن پٮ۪ٹھ أکِس عظیم رشتس تحت تۄہہِ ین عظیم شخصیاتن سۭتۍ شرف ملاقات دینی مجالسن ہٕنٛدِ ذریعہ نصیب کران۔ رب العالمین کٔرِن یِم لمحات و لحظات پننہِ دربار قبول۔ یِم یتھ مجلس منٛز بیمار مرد و مستوراتن منٛز، بچن تہٕ جوانن منٛز، تِمن کٔرِن شفائے کاملہ، شفائے دائمہ، شفائے عاجلہ۔ یِم بے اولاد، تِمن کٔرِن اولاد صالح عطا۔ یِم پٔرِتھ لیکھِتھ بے روزگار، تِمن کٔرِن حلال روزی عطا۔ اللہ تعالیٰ کٔرِن بالغ گوٚبرن نکاحٕچ وتھ سہل تہٕ آسان۔ یِم بالغہ کورِ، تِمن تہِ کٔرِن اللہ تعالیٰ نکاحٕچ وتھ سہل تہٕ آسان۔ اللہ تعالیٰ کٔرِن قرض دارن ہٕنٛدِس قرضس تہِ نکھوت۔ آمین۔ سنن ترمذی کے حوالہ، ابن حبان کے حوالہ، بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر أکِس مجلس اندر بیان، اذا اراد اللہ بعبد خیرا استعملہ۔ ییٚلہِ کٲنٛسہِ بندس سۭتۍ چھُ خیر یژھان پروردگار، گژھ حض یتھ جماعتس مہربان، اسہِ کر پنٕنۍ خیر و برکت عطا، اسہِ دِ ہمو تہٕ غمو نِش نجات، سانہِ وِرگٔمژِ نایہِ دِ تار۔ آمین۔ ییٚلہِ رب العالمین بندس سۭتۍ چھُ خیر یژھان، اکھ گوٚو بخاری کتاب العلم کہِ حوالہٕ، سُہ کیٛاہ چھُ حدیث؟ من یرد اللہ بہ خیرا، ییٚمِس سۭتۍ اللہ تعالیٰ تۄہہِ منٛز خیر یژھِ، یفقہہ فی الدین، تٔمِس چھِ دیٖنٕچ فقاہت کران رب عطا، دیٖنُک فہم کران رب عطا، دینی سونچ بچار کرن رب عطا، کتاب سنتٕچ ڈیپتھ کرن رب عطا، کتاب سنتُک ادراک کرن رب عطا۔ اکھ گوٚو یہِ، بیٛاکھ گوٚو استعملہ، تٔمِس چھُ کٲم ہٮ۪وان پروردگار۔ ربس چھا چانہِ تہٕ میانہِ مدتٕچ ضروٗرت؟ چھسا؟ جواب دِیِو، چھسا؟ سُہ کیٛاہ چھُ؟ ان اللہ هو الرزاق ذو القوة المتین۔ نہ چھُ سُہ چانہِ تہٕ میانہِ کھیاوناونُک محتاج، چاوناونُک محتاج، مددُک محتاج، بلکہ کوٚرُن سورہ فاطرٕکۍ حوالہٕ بیان، یا ایھا الناس انتم الفقراء الی اللہ واللہ هو الغنی الحمید۔ اے ناربل کیو مسلمانو، کھاگ کیو مسلمانو، بیروہ کیو مسلمانو، اے اورزال کیو مسلمانو، گام کیو مسلمانو، قصبہ کیو مسلمانو، انتم الفقراء الی اللہ، تُہۍ سٲری چھِو میانہِ دربار فقیر۔ تُہۍ سٲری چھِو میانہِ دربارٕ محتاج۔ اگر کانٛہہ امیر تہٕ سرمایہ دار، سُہ چھُ بس ذاتِ پاکہِ حضرت اللہ۔ اوے ییٚلہِ مصر پٮ۪ٹھ مدین تام پیدل پکنووُن جلیل القدر پیغمبر موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، ییٚلہِ فرعونن کوٚر حکم، موسیٰ علیہ السلام چھُ شہید کرُن، قتل کرُن، ییٚلہِ أمِس پنٕنۍ خار خان ووٚن، چانہِ خٲطرٕ چھِنہٕ حالات سازگار، میون مشورٕ چھُے، ژٕ ترٛاو یہِ شہر، ژےٚ چھُے دشمن کران سٲزش، پھنٛد فریب۔ مصر سے نکل کر مدین پہنچا، لیکن مدین پہنچ کے کسی جگہ بظاہری موسیٰ علیہ السلام کو کوئی پناہ گاہ حاصل نہیں تھی۔ ییٚلہِ توٚتھنس ووت، أکِس کُلِس تل کنہِ ترٛووُن ہنا آرام، تھکاوٹ دوٗر کرنہٕ خٲطرٕ۔ دٔچھِنۍ دِوان نظر، بیٚیِس طرفس کُن دِوان نظر، نہ چھُ کُنہِ جایہِ مکان، نہ چھُ کُنہِ جایہِ کھٮ۪ونُک انتظام، چاونُک انتظام۔ اتے تُلِن چشمانِ مبارک آسمانِ اعلیٰ ہس کُن، دعا منٛگُن رب العالمین سٕنٛدِ دربار۔ دعا تھاین عٲرضالٕکۍ مسلمان یاد، دعا تھاین تحصیل ناربلٕکۍ، تحصیل کھاگٕکۍ تہٕ تحصیل بیٖروٕکۍ مسلمان یاد۔ رب إني لما أنزلت إلي من خير فقير۔ پروردگارا، یہِ کینٛژھا میانہِ خٲطرٕ وٕنکیٚنس سوزکھ، یہِ کینٛژھا پننہِ طرفہٕ مےٚ کُن نٲزِل کرکھ، پرٛٮ۪تھ کُنہِ چیٖزُک چھُ چانہِ دربار محتاج۔ فقیٖر بٔنِتھ، بیٚچھوُن بٔنِتھ، گداگر بٔنِتھ، موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ نہ چھُ کھٮ۪نُک انتظام، نہ چھُ چاوناونُک انتظام، نہ چھُ روزنُک انتظام۔ بہٕ ہٮ۪کہٕ تیٚلہِ شکم سیری لٔبِتھ، بہٕ ہٮ۪کہٕ تیٚلہِ آرام لٔبِتھ، بہٕ ہٮ۪کہٕ تیٚلہِ پناہ لٔبِتھ، ییٚلہِ ژٕ کرِہٮ۪م کھیاوناونُک انتظام، چاوناونُک انتظام، پناہ دِنُک انتظام۔ وٕنکیٚس چھُے فقیٖر بٔنِتھ چانہِ دربار موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اوے ژےٚ فرید الدین عطار، یہِ چھُ اکھ بُزرگ گُزریومُت۔ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، مےٚ کِتھ پٲٹھۍ پرٛزنووُتھ؟ آیہِ کیرا گنج و نعمت می‌دهد، دیگری را رنج و زحمت می‌دهد۔ خۄش چھُے گژھان پننِس کٲنٛسہِ نافرمانس چھُکھ تاج تھاوان کلس پٮ۪ٹھ۔ خۄش چھُے گژھان پنُن کانٛہہ خاص پیغمبر چھِہن مصر پٮ۪ٹھ مدین تام پیدل پکناوان، پایہِ مبارکن چھُ خوٗنہِ مبارک وسان۔ خۄش چھُے گژھان نافرمان چھِہن بادشاہ بناوان، پنُن چھِہن اکہِ تریشہِ دام خٲطرٕ التش التش کرناوان۔ آیہِ کیرا گنج و نعمت می‌دهد، دیگری را رنج و زحمت می‌دهد۔ او سلطان هر چه خواهد می‌کند، عالمی را در دمی ویران کند۔ سلطان گوٚو بادشاہ، یہِ خۄش چھُے گژھان تہِ چھُکھ انجام انان، پرٛژھن وول چھُے نہٕ۔ لا يسأل عما يفعل وهم يسألون۔ سورہ اعراف۔ مےٚ چھُنہٕ کانٛہہ پرٛژھن وول۔ یہِ چھُے پانٛژھ وقت نماز پران، ییٚمِس چھَنہٕ دۄن وقتن ہُنٛد ژوٚٹ برابر۔ یہِ چھُے دۄہس راتس نافرمٲنی کران، أمِس چھُ پھِرِ پھِرِ دِوان۔ یہِ چھُ یژھُن ذاتِ پاکہِ حضرت اللہ۔ او سلطان هر چه خواهد می‌کند، عالمی را در دمی ویران کند۔ أکِس أکِس آنن فانن منٛز کرِہن عالم درہم تہٕ حکمٕچ چھِ تٲر، اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان۔ انسانس ژٔلۍ کرٛٮ۪کھ نیٖرِتھ، یہِ کیٛاہ دٔلیٖلہ، یہِ کیٛاہ سپُد؟ وقال الانسان ما لها یومئذ تحدث اخبارها۔ یہِ زٔمیٖن دی پنٕنۍ سٲرٕے اطلاع در دربار حضرت اللہ۔ یہِ کیٛاہ گوٚو کٲم ہے پننِس بندس؟ تٔمِس چھےٚ چانہِ تہٕ میانہِ سادنٕچ ضروٗرت، چھےٚ سا؟ تٔمِس چھےٚ چانہِ تہٕ میانہِ مدتٕچ ضروٗرت، چھےٚ سا؟ صحابن تہِ گٔے حیرانگی۔ اذا اراد الله بعبد خيرا استعمله۔ ییٚلہِ کٲنٛسہِ بندس سۭتۍ چھُ خیر یژھان پروردگار، تٔمِس چھُ کٲم ہٮ۪وان۔ عرض کوٚر، کٲم ہٮ۪نہٕ نِش کیٛاہ چھُ مُراد؟ رب العالمین کِتھ پٲٹھۍ چھُ بندس کٲم ہٮ۪وان؟ جواب کیٛاہ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، يوفقه لعمل صالح قبل الموت۔ موتہٕ برونٛٹھ چھُ أمِس اعمال صالحاتن ہُنٛد توفیق دِوان۔ کُس؟ عمل کرٕنۍ چھَنہٕ پانس تام۔ دِگر پوٚروٕ تۄہہِ وٕنۍ، اَسہِ تہِ پوٚر، شام تہِ پرو، پروا؟ انشاءاللہ۔ ییٚلہِ شام پرو، سلام پھِرو، اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ، اللهم أنت السلام ومنك السلام، تباركت يا ذا الجلال والإكرام۔ امہِ پتہٕ، اللهم أعني على ذكرك وشكرك وحسن عبادتك۔ پروردگار، اے میانہِ معبود برحق، بہٕ چھُس سلام پھِرِتھ تہِ چانے دربار مدد ژھانڈان۔ على ذكرك وشكرك وحسن عبادتك۔ بہٕ ہیٚکے تیٚلہِ چٲنۍ ذِکر انجام دِتھ، بہٕ ہیٚکے تیٚلہِ پنُن پان شُکر گُزار پیش کٔرِتھ، بہٕ ہیٚکے تیٚلہِ کتاب و سنت مطابق عبادت بجا أنِتھ، ییٚلہِ ژٕ کَرِہٮ۪م مدد۔ بانگ چھِ سٲری بوزان، مگر سٲری چھِنہٕ وضو کران تہٕ نماز پران، بلکہ 70% مسلمان، 60% مسلمان۔ گرس منٛز چھِ 10 بٲژ، ژورے بٲژ چھُ وضو کران، نماز پران، ہم تہِ بوزان حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح۔ بہٕ ہیٚکہٕ تیٚلہِ عمل کٔرِتھ، بہٕ ہیٚکہٕ تیٚلہِ توشے آخرت جمع تھٲیِتھ، بہٕ ہیٚکہٕ تیٚلہِ اعمال صالحات بجا أنِتھ، ییٚلہِ مدد کرن کُس؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تہٕ اوے ژٔج انور صٲبس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن چھُسے اللہ مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش، تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ تیٚلے چھُس اجتماعس یِوان، تیٚلے چھُس تلاوت کران، تیٚلے چھُس سبحان اللہ پران، تیٚلے چھُس الحمدللہ پران، تیٚلے بناون از عالی شان جامع مسجد۔ بناوہو نا؟ یُس یُس ونان بناوہون، اتھ تُلِو تھوٚد، بہٕ تہِ تُلہٕ۔ انشاءاللہ، انشاءاللہ۔ کیازِ؟ اعمال صالحاتن منٛز چھِ مسجد تعمیٖر کرٕنۍ سۄ اکھ حیثیت تھاوان، یتھ حیثیتس مقابل واریاہ عمل چھِ حقیٖر تہٕ کمزور۔ انبیاء کرامو کیٛاہ نشٲنی ترٛایہِ پننہِ پتھ کُن؟ تِمو ترٛٲیا آسہٕ، تِمو ترٛٲیا پنٕنۍ لباس، تِمو ترٛٲوا پنٕنۍ کھۄربان، تِمو کیٛاہ ترٛوو پتھ کُن؟ تلہٕ گوٚبرۍ میٲنۍ، تُہۍ دِیِو میٲنِس سوالس جواب۔ از تہِ ییٚلہِ قرآن پران، گۄڈنِچی پارہ، تتہِ کیٛاہ یِوان نظرِ؟ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ۔ حج کرنہِ گژھان، عمرہ کرنہِ گژھان، تتہِ چھِ الحمدللہ مقام ابراہیمس نِش زٕ رکٲژ نماز پران، یا ییٚتھنس حرمس منٛز جاے میلہِ، تتہِ چھِ آسان الحمدللہ واریاہ مسلمان تعدادس منٛز تمہِ ساتہٕ طواف کران۔ اتھ لرِ چھنہٕ زٕ رکٲژ نماز پرنُک موقعہٕ میلان، مگر اجازت چھُ، ییٚتھس حرمس منٛز جاے میلہِ، تتھس ہٮ۪کو یِم زٕ رکٲژ ادا۔ مگر یہِ کیٛاہ پٮ۪وان یاد؟ رۄب فرماوان، ییٚلہِ تِم خانہ کعبُک دیوار ٲسۍ بُلند کران، یِم لبہٕ ٲسۍ کھالان، یۄس کٔنۍ تِمو خوازٕ بدل کٔر استعمال۔ از چھُ دٔستَس تہٕ چھانَس پٮ۪وان خواز لاگُن، پتہٕ چھُ پٮ۪وان تتھ براکٹ لگاوٕنۍ، پتہٕ چھُ پٮ۪وان تتھ ڈکھ لگاوُن، یہِ چھُ ہیوٚر ہیوٚر کھسان۔ یا چھِ تِم لانٛگہٕ یِوان، بٲنٛسہٕ یِوان، تِم چھِ لاگان، یہِ خواز چھُ ہیوٚر ہیوٚر کھسان۔ مگر یتھ کنہِ اوس پانے شرط، یوٗتاہ دیوار اوس تھدان، کٔنۍ تہِ ٲس تیٖژاہ تھزان۔ بحکمِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، انبیاء کرامو کیٛاہ ترٛٲو پانس پتھ کُن نشٲنی؟ ییٚلہِ کعبۃ اللہس کُن نظر پٮ۪وان، اتہِ پٮ۪وان یاد خلیل الرحمن علی نبینا علیہ الصلوۃ، اتہِ پٮ۪وان یاد اسماعیل علی نبینا علیہ الصلوۃ والسلام۔ یہِ سیرِ، یہِ کنہِ، یہِ میٹیریل اوس لاگان، دٔسِل اوس پانہٕ ابراہیم علی نبینا علیہ الصلوۃ والسلام، پِلناون وول اوس فرزند حضرت اسماعیل علی نبینا علیہ الصلوۃ والسلام۔ امہِ پتہٕ چھُ 7 دۄہن، 6 دۄہن، 5 دۄہن، 4 دۄہن، 3 دۄہن حٲج صٲب عمرہ کرن وول گژھان مدینہ منورہ۔ ییٚلہِ مدینہ منورہ واتان، گۄڈٕنِچ کٲم کیٛاہ کران؟ ہوٹلس منٛز سامان وغیرہ تھاونہٕ پتہٕ، کھٮ۪ن چٮ۪ن کرنہٕ پتہٕ، ریلیکس کرنہٕ پتہٕ، ریلیف حٲصِل کرنہٕ پتہٕ، تھکاوٹ دوٗر کرنہٕ پتہٕ، گۄڈٕنیُک قدم ٹھہراوان کتہِ؟ مسجد نبویس اندر۔ ییٚلہِ مسجد نبویس منٛز قدم ٹھہراوان، اتہِ پٮ۪وان یاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِم ہجرت کٔرِتھ آیہِ، تِمو بنایہِ سفرس دوران تِم مسجدِ ہُنٛد تعمیٖر۔ ییٚلہِ مدینہ منورس اندر قدمِ مبارک ٹھہرووُکھ، یتھ اوٗنٹنہِ پٮ۪ٹھ سوار اوس، اوٗنٹنہِ کیٛاہ اوس ناو؟ قصویٰ۔ کیٛاہ اوسُس ناو؟ سب لوگ اس کی نکیل پکڑنے لگے، سب لوگ چاہتے تھے کیوں نہ یہ سواری ہمارے صحن کے قریب تشریف رکھے۔ کیازِ تھایہِ نہٕ یہِ تشریف سٲنِس صحنس نزدیٖک؟ سٲری ٲسۍ نکیٖلہِ کران تھپھ، مگر وننہٕ آو، دعها فإنها مأمورة، یہِ اوٗنٹِنۍ ترٛٲیہُن یَلہٕ، کسی کے پکڑنے سے یہ رکنے والی۔ أمِس چھُ حُکُم کوٚرمُت رۄبن، ییٚتھس أمِس حُکُم تٔتھی رُکہِ۔ امہِ پتہٕ ییٚلہِ پنُن ڈیرٕ سنبھول پیغمبر کریم صلی اللہ علیہ وسلم ہاو، گۄڈٕنِچ کٲم یۄس مدینہ منورہ وٲتِتھ کٔرٕکھ، سۄ کیٛاہ کٔرٕکھ؟ گۄڈٕ ژھٲرٕکھ زٔمیٖن، یِتھ پٲٹھۍ تۄہہِ چھو زٔمیٖن بہم کٔرمٕژ۔ گۄڈٕ ژھٲرٕکھ زٔمیٖن کمہِ خٲطرٕ؟ مسجد خٲطرٕ۔ تٔتھۍ مسجد پیوٚو ناو کیٛاہ؟ مسجد۔ یتھ مولوی صٲبس کٔرِکھ چیک، کرٛٮ۪کھ نیرِ، دوٚپُن، مسجد نبوی وٕچھنہِ گژھان یا مسلمان۔ واریاہ چھِ میٲنۍ پٲٹھۍ یِم وٕنکیٚنس انتہٲئی زیادٕ تڑپ چھِ تھاوان۔ مےٚ تہِ گوٚو 19 پٮ۪ٹھ تُکُن گژھنسٕے۔ میانہِ خٲطرٕ تہِ کٔرۍزیو دُعا، تُہنٛدِ خٲطرٕ تہِ کرو دُعا۔ یہِ وتھ کٔرِن سانہِ خٲطرٕ پروردگار سہل تہٕ آسان۔ أمِس ہیٚچ کرٛٮ۪کھ نیرِتھ، مسجد نبوی وٕچھنہِ گژھان یا مسلمان۔ فانی بنیمی فان جانو پان مدینس۔ کیازِ؟ یِم چشمہٕ لوسم کر بہٕ واتے من مدینس۔ ہا عرش۔ عرش والیا، فرش کٮ۪ن دِتہٕ تار مدیٖنس۔ ییٚلہِ نہٕ طاقت گوس، پتہٕ کیٛاہ ووٚنُن؟ کر ہوش انور توش فراموش مو کر زا۔ در خواب گژھٕ ہا یا پکن بیدار مدیٖنس۔ تِمو بنٲو مسجد قباء تہِ، تِمو بنٲو مسجد نبوی تہِ، بلکہِ چھِ سیرت نگار لیکھان، تِہنٛدِس زمانے مقدسس منٛز آیہِ قریباً مدیٖنہٕ کِس گرد و نواحس منٛز 50 مساجد تعمیٖر کرنہٕ۔ کۭژاہ؟ 50 مساجد تعمیٖر کرنہٕ۔ یہِ مےٚ مطالعہ چھُ کوٚرمُت، سیرت نگارو چھُ لیوٚکھمُت، قریباً کم و بیش 50 مساجد مدیٖنہٕ کِس گرد و نواحس منٛز تعمیٖر یِوان کرنہٕ بحکم محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تۄہہِ تہٕ مےٚ کوٚر حکم پیغمبر کریم صلی اللہ علیہ وسلم۔ ابو داؤد، ابن ماجہ کہِ حوالہٕ، راویہ چھِ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ أمر رسول الله صلى الله عليه وسلم ببناء المساجد في الدور۔ فرمووُکھ، ہے میانیو اُمتیو، پننٮ۪ن یِمن کوچن اندر، گلین اندر، محلن اندر کٔرزیو مسجد تعمیٖر۔ یُتھ نہٕ پنٕنۍ محلہٕ تھٲیِو مسجد۔ یہِ چھُ لیکھان، اگر یژھان چھُکھ ژٕ ییٚمہِ چیٖزُک مصداق بنُن، من علم علما۔ ہے، مےٚ نہ حض چھُس مدنی کینٛہہ، بہٕ کِتھ پٲٹھۍ کرٕ علمٕچ وراثت منتقل؟ ہے، بہٕ نہ حض چھُس سلفی کینٛہہ، ہے، بہٕ نہ حض چھُس واعظ، مبلغ تہٕ ٹیچر کینٛہہ، مےٚ کِتھ پٲٹھۍ روزِ صدقہ جاریہ؟ سلیمان روہیلی یژھان ژےٚ تہٕ مےٚ کتھ فکرِ تارُن۔ دپان، ییٚمِس مٲلِس ژور اولاد، کٔژ اولاد؟ یِم بے اولاد، تِمن کٔرِن اولاد صالح عطا۔ ژےٚ تہٕ مےٚ چھِنہٕ سوٗزمٕتۍ، دعا منٛگو۔ ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما۔ یِم میانہِ گرٕ واجنہِ تہٕ یِم میٲنۍ اولاد بنٲوزٮ۪کھ میانٮ۪ن چشمن ہُنٛد شہجار۔ مسجد چھِ اَمے خٲطرٕ بناونہٕ یِوان۔ خبر کۭژاہ ڈگری کرنٲوتوکھ پنٕنۍ اولاد، نیٹ کرنٲوتوکھ کالِفاے، نیٹ کرنٲوتوکھ کالِفاے، سیٹ کرنٲوتوکھ کالِفاے۔ ان چیزوں سے زیادہ سے زیادہ آپ کو روپیہ اور پیسہ گھر میں آئے گا۔ 2 لاکھ روپیہ آپ کو مہینے اپنے اولاد کے ذریعے حاصل ہوں گے۔ ممکن ہے 3 لاکھ روپیہ آپ کے گھر تک پہنچیں گے، لیکن یہ آپ کی آنکھوں کی ٹھنڈک تب تک ثابت نہیں ہوگا جب تک اس کو علوم شرعیہ سے نہ جوڑا جائے، جب تک ان اولاد کا رشتہ مساجد سے اور مدارس سے مستحکم اور مضبوط نہ کیا جائے۔ اسی لیے یہاں پہ ہم چاہتے ہیں، اگر آپ لوگ معاشرے کی اصلاح چاہتے ہو تو آپ لوگوں کے لیے لازمی ہے کہ آپ اپنے محلوں میں موحدانہ کردار والی مساجد تعمیر کرتے رہو۔ اور آج ہم ایک تاریخ رقم کرنے والے ہیں۔ آج ہم اس تاریخی مقام پہ ایک عالیشان مسجد تعمیر کر کے ہی واپس جائیں گے انشاءاللہ۔ انشاءاللہ۔ سلیمان روہیلی چھُ لیکھان، ییٚمِس ژور اولاد آسہِ، أمۍ چھُنہٕ زیادٕ پوٚرمُت کینٛہہ، مگر سُہ کُس مول آسہِ نہٕ ییٚمِس نہٕ الحمد شریف آسہِ یاد؟ الحمد شریف چھُنہ سارنٕے یاد؟ فرماوان، تیٚلہِ گژھِ کم از کم پانہٕ أمِس اولادس ہیٚچھناوُن سورہ فاتحہ۔ کیٛاہ گژھِ اَسہِ ہیٚچھناوُن؟ سورہ۔ پتہٕ گژھِ اَسہِ نٮ۪مٲزۍ بناوُن۔ ییٚلہِ یہِ سورہ فاتحہ آسہِ مسجد منٛز نٮ۪مازِ منٛز پرن وول، یہِ بنہِ مٲلۍ سٕنٛدِ خٲطرٕ من علم علما، من علم، أمِس روزِ مرنہٕ پتہٕ یوٚتام یہِ اولاد روزِ الحمدللہ رب العالمین پران، الرحمن الرحیم پران، مالک یوم الدین پران، توٚتام روزِ والدینن ہٕنٛدِ خٲطرٕ صدقہ جاریہ۔ گۄڈنیُک چیٖز، علوم شرعیہ، یہِ گژھن ہیٚچھناوٕنۍ پنٕنۍ بچہِ، پنٕنۍ ہمسایہِ۔ او نرى نهرا، یا گژھِ نہرِ ہُنٛد انتظام کرُن، اگر نہٕ کُنہِ جایہِ آسہِ آبُک انتظام، امہِ خٲطرٕ گژھِ نہر وغیرہ امیُک انتظام ارینج کرُن۔ او حفرة نهرا، یا گژھِ کُنہِ جایہِ کِہُر وِہُر کھنُن، کِہُر حض کِہُر، اگر نہٕ کُنہِ جایہِ آبُک انتظام آسہِ۔ اگر مٲلۍ سٕنٛدِ خٲطرٕ چھُ یژھان مرنہٕ پتہٕ گوٚژھ تٔمِس صدقے جاریہ روزُن، اگر نہٕ کُنہِ مسجد آسہِ آبُک انتظام، یکدم کھوٚن ٹیوب ویل، یکدم بنوو کِہُر، مسجد کوٚر آبُک انتظام، یہِ روزِ والدینن ہٕنٛدِ خٲطرٕ کیٛاہ؟ صدقے جاریہ۔ او غرس نخلة، یا گژھِ کُل کُنہِ جایہِ دیُن، ییٚتھس لُکھ چھِ پراران۔ یہِ چھُ سُہ مقام ییٚتھس گاڑِ لُکھ پراران۔ کُل بنوو اتھنس پننہِ خٲطرٕ صدقے جاریہ۔ اتھ تلہٕ کنہِ آسن سایہِ لُکھ کران۔ کُل تہِ ہیٚکہِ صدقے جاریہ ٲسِتھ۔ امہِ پتہٕ پوٗنٛژِم، او بنى مسجدا، یا گژھِ مسجد کرٕنۍ تعمیٖر۔ مولوی صٲب، مےٚ چھُنہٕ کُنسٕے زٔنِس سٲرٕے مسجد تعمیٖر کرنُک طاقت کینٛہہ۔ اسلام کتہِ چھُے ژےٚ ظُلم یا زیادتی کران؟ لا يكلف الله نفسا إلا وسعها۔ ژےٚ چھے سیرِ گٲڑۍ طاقت، ژےٚ چھے شِشتٕرس 10 کوینٹل طاقت، ژےٚ چھے سیٖمٹس 50 بیگ طاقت، ژےٚ چھے دارِ 10 طاقت، ژےٚ چھے دروازٕ ژور طاقت، ژےٚ چھے باجِر گٲڑۍ طاقت، ژےٚ چھے سیٚکٮ۪س ژور گاڑِ طاقت، یُتُے ژےٚ طاقت آسی، تیوٗتاہ بن ژٕ مسجد دِنہٕ وول۔ یہِ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ روزی مرنہٕ پتہٕ صدقے جاریہ۔ ییٚلہِ قیامت گژھِ بپا، یکدم کرِ آلو ژےٚ تہٕ مےٚ پروردگار۔ دٔپِو انشاءاللہ۔ آلو کیٛاہ کرِ؟ فرمایہِ، أين جيراني؟ کتہِ چھِ میٲنۍ ہمساے؟ اگو ژٕ چھُکھ ڈاکٹر صٲبس ہمساے، انجینئر صٲبس ہمساے، ژٕ چھُکھ ڈی سی صٲبس ہمساے، ژٕ چھُکھ ایس پی صٲبس ہمساے، مگر یُس ربس آسہِ ہمساے، اللہ اکبر۔ أين جيراني؟ کتہِ چھِ میٲنۍ ہمساے؟ فرماوان، فتقول الملائكة: من هذا الذي ينبغي له أن يجاورك؟ ملکن ژلہِ حیرانگی منٛز کرٛٮ۪کھ نیٖرِتھ، پروردگار، یہِ کُس خوش قسمت، ییٚمِس وٕنکٮ۪س یہِ سعادت میلن واجِنۍ، تٔمِس چھُکھ ژٕ آلو کران، کتہِ چھِ میٲنۍ ہمساے؟ یِم کم؟ یِمن یہِ تاج پوشی میلن واجِنۍ، یِمن یہِ دستار بندی میلن واجِنۍ، یِمن یہِ عظمت میلن واجِنۍ، یِمن چھُ آلو یِوان کرنہٕ، أين جيراني؟ کتہِ چھِ میٲنۍ ہمساے؟ فيقول: أين عمار المساجد؟ أين عمار المساجد؟ کتہِ چھِ مسجد تعمیٖر کرن وٲلۍ؟ پروردگار، مےٚ چھُے نہٕ کُنسٕے زٔنِس مسجد تعمیٖر کرنُک طاقت کینٛہہ۔ یہِ چھُ رحمتُک دیٖن اور رحمت للعالمین صلی اللہ علیہ وسلم پیغمبر چھُ محمد رسول اللہ۔ تتہِ چھُ وننہٕ آمُت، من بنى مسجدا كمفحص قطاة أو أصغر، ییٚمۍ مسجد آسہِ بنٲومٕژ ژرِ ٲلِس برابر، ییٚمۍ مسجد آسہِ بنٲومٕژ امہِ کھۄتہٕ لۄکٕٹ، بنى الله له بيتا في الجنة، أمۍ سٕنٛدِ خٲطرٕ تہِ بنایہِ جنتس اندر عظیٖم گرٕ پروردگار۔ ژرِ ٲلِس برابر۔ سُہ کیٛاہ گوٚو؟ ژرِ ٲلِس برابر آسہِ نہٕ سیٖمنٹ دیُتمُت، سیٚکھ دِژمٕژ، سیٖر دِژمٕژ، لٔکٕر دِژمٕژ، فرشہٕ فروش دیُتمُت۔ أمِس کرِ اللہ تعالیٰ جنتس اندر عٲلی شان مقام تہٕ گرٕ عطا۔ بناوہو نا؟ تیٚلہِ سۄ اکھا ؤتھِو تھوٚد دَپہِ سیرِ گٔے میانہِ، بیٛاکھ دَپہِ دارِ گٔے میانہِ، بیٛاکھ دَپہِ دروازٕ گٔے میٲنۍ، بیٛاکھ دَپہِ انشاءاللہ سیٚکھ گٔے میٲنۍ۔ بیٛاکھ دَپہِ سیٖمٹ گوٚو میون۔ دَپان دارِ چھِ 40، دروازٕ چھِ 10، سیرِ چھِ لگان 20 گاڑِ۔ یِمو ما چھِ ترٛےٚ پور تھٲومٕژ گۄڈَے؟ پروردگارن کوٚرُکھ ہدایت۔ ہتا اکھ پورا تھٲیِو وٕنکیٚنس، پتہٕ گٔے زٕ پور بیٚیہِ۔ أسۍ چھِنہٕ 20 گاڑِ کینٛہہ، أسۍ تھاوو 10 گاڑِ۔ حالا گٔے زٕے پور۔ ضروٗری چھُنہٕ گۄڈَے بناوو ترٛےٚ پور۔ گۄڈٕ ییٚلہِ اکھ پورا زٕ پورا بنہِ، پتہٕ بنہِ انشاءاللہ پورا پورا وارَے۔ انشاءاللہ۔ 10 گاڑِ سیرِ۔ ییٚلہِ سا 10 نفر ؤتھِو تھوٚد، دَپن اکھ اکھ گٲڑۍ گٔے سٲنۍ۔ گۄڈٕنِچ سیرِ گٲڑۍ کُس مُسلمان دی؟ بہٕ وٕچھِ ہا آز۔ تھوٚد ؤتھِتھ، مےٚ ووت گنٹہٕ تھوٚد۔ گوٚبُر میون وۄتھِ، عزیٖز میون تھوٚد۔ دَپان گۄڈٕنِچ گٲڑۍ گٔے میٲنۍ۔ پروردگار کٔرنے جنتٕکۍ ٲٹھوَے دروازٕ اہل و عیالہٕ خٲطرٕ یَلہٕ ترٛاونُک کردار عطا۔ دوٚیِم گٲڑۍ، ہے، 10 گاڑِ ہسا چھُ، مےٚ بنوو وۄنۍ 20 گاڑٮ۪ن 10۔ دوٚیِم گٲڑۍ کُس دی؟ انشاءاللہ۔ اکھ تُلِو تھوٚد، یوٗتاہ بوٚڑ اگر مےٚ ساوتھس منٛز ییٖتیٛاہ آسن، بہٕ کٔژ بناو؟ بہٕ بناو ترٛےٚ مسجد۔ دوٚیِم گٲڑۍ کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ پٔتۍ کِنۍ چھُ بیٛاکھ مُسلمان، رۄب کٔرۍ مےٚ قبوٗل پننہِ دربار، بیٚیہِ کٔرۍ مےٚ اَمیُک نعم البدل عطا۔ وۄنۍ روز ٲٹھ گاڑِ۔ ترٛےٚ، الحمدللہ۔ وۄنۍ روز ستھ گاڑِ۔ ستن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ گژھن ستھ نفر کھڑا۔ کھڑا گژھُن چھُنہٕ منع، یہِ چھُ مطلوب۔ اگر چانہِ ذٔریعہٕ بیٚیِس تہِ الحمدللہ توفیق میلہِ، ژےٚ کری اللہ تعالیٰ اَمیُک خیر عطا۔ ترٛےٚ گاڑِ آیہِ، ژوٗرِم گٲڑۍ کُس دی؟ کُس مُسلمان چھُ دَپان، زٕ گاڑِ گٔے میانہِ، ترٛےٚ گاڑِ گٔے میانہِ، پانٛژھ گاڑِ گٔے میانہِ؟ کٔژ حظ؟ اکھ گٔے الحمدللہ ژور گاڑِ، وۄنۍ روز شےٚ گاڑِ۔ شےٚ مُسلمان گژھن کھڑا۔ کُس چھُ پوٗنٛژِم مُسلمان یُس دَپان پوٗنٛژِم گٲڑۍ گٔے میٲنۍ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، "ان الصدقۃ تطفئ غضب الرب۔" رب العالمین سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ چھُ رب العالمین سُنٛد غضب ٹھنڈ گژھان، رب العالمین سٕنٛز ناراضگی دوٗر گژھان۔ کُس یژھان مےٚ کرِ پروردگار پننِس رحمتس اندر جاے، سُہ کرِ مسجد شریفس پننہِ بساط مطابق پنُن تعاوُن پیش۔ کُس مُسلمان چھُ دپان، میٲنۍ گٔے الحمدللہ اکھ گٲڑۍ سیٖر، ژور گاڑِ آیہِ، پوٗنٛژِم گٲڑۍ کُس مُسلمان دِنہٕ خٲطرٕ تیار، یُس دپان، بہٕ حظ کرٕ انشاءاللہ پنُن پان توشے آخرت تہٕ صدقے جاریہس اندر انشاءاللہ وٕنکیٚنس پیش، بلکہ تھاو پننہِ عیال خٲطرٕ تہِ توشے آخرت تہٕ صدقے جاریہ۔ پوٗنٛژِم گٲڑۍ کُس مُسلمان دِنہٕ خٲطرٕ تیار یتھ مجموعس اندر؟ کٕہٕنۍ حرجہِ چھُنہٕ اگر کانٛہہ اعلانیہ ونہِ، اگر خفیہ کانٛہہ چھُ، سُہ سوٗزِن تیٚلہِ لیکھتٕے یوت۔ یُس یژھان بہٕ گوٚژھُس نہٕ ایکسپوز گژھُن، بیٛاکھ مسجد وول ما ہیٚیہِ مےٚ پتہٕ۔ اللہ تعالیٰ ہس منٛگِو، پروردگارا، مےٚ دیُت دُنیاہس منٛز پنٕنۍ گرٕ تعمیٖر کرنُک توفیق۔ بیٛاکھ دپان ناوٕ بغٲرٕے، مےٚ ووٚن نا خفیہ چھِ واریاہ، گٔے پانٛژھ، الحمدللہ۔ وۄنۍ روز پانٛژھ گاڑِ، پانٛژن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ پانٛژھ مُسلمان، یِم دپان أسۍ ہسا کرو انشاءاللہ رب العالمین سُنٛد گرٕ پننہِ بساط مطابق وٕنکیٚنس تعمیٖر کرنُک کردار پیش۔ کُس چھُ شیٚیِم گٲڑۍ دِنہٕ خٲطرٕ تیار؟ اہن حظ، الحمدللہ، پنُن برادر مکرم، شیٚیِم گٲڑۍ۔ وۄنۍ روز ژور گاڑِ، ژورن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ ژور مُسلمان۔ جلدی کٔرِو، اَسہِ تہِ چھُ دوٗر واتُن، جلد کرہون تعمیٖر انشاءاللہ۔ ژورن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ گژھن ژور مُسلمان۔ یہِ علاقہٕ چھُ سٮ۪ٹھاہ دیندار، اسلام پسند، علم دوست۔ یتھ علاقس چھُ ربن واریاہ زیادٕ یٲری کٔرمٕژ۔ یہِ علاقہٕ چھُ واریاہ زیادٕ با ادب تہٕ با اخلاق۔ مےٚ چھُ پوٗرٕ وۄمید یِم ژور گاڑِ گژھن 2 منٹن اندر مکمل انشاءاللہ۔ کُس دی سٔتِم گٲڑۍ؟ یُس مُسلمان دپان، بہٕ کرٕ انشاءاللہ پنُن پان مسجد بناونس منٛز وفادار وفا شعار پیش۔ سٔتِم گٲڑۍ کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ اتھ تُلِن تھوٚد۔ أڑ أڑ گٲڑۍ اگر زٕ بارٕنۍ چھِ، تِم کرن زٕ بارٕنۍ أڑ أڑ گٲڑۍ دِنس منٛز پنُن کردار پیش۔ تمہِ پتہٕ کرو دارِ دروازٕ انشاءاللہ رب العالمین سٕنٛدِ رضا خٲطرٕ ییٚتھٮ۪نس ییٚمہِ مسجد خٲطرٕ وٕنکیٚنس مُختص۔ رب العالمین کرِ پننِس رحم و کرمس اندر جاے۔ تۄہہِ سارنٕے آسہِ معلوٗم، معلوم، اللہ تعالیٰ ہن چھِ شےٚ اوصاف تٔمِس مُسلمان سٕنٛدۍ کٔرمٕتۍ بیان، یُس مسجد بناون وول۔ وُنہِ ووٚن مےٚ اَکوے وصف، سُہ گوٚو من آمن باللہ۔ سٔتِم گٲڑۍ تہِ آیہِ الحمدللہ۔ وۄنۍ گٔے ٲٹھِم گٲڑۍ۔ کُس مُسلمان ٲٹھِم گٲڑۍ دِنہٕ خٲطرٕ تیار، یُس دپان بہٕ کرٕ انشاءاللہ 10 گاڑِ مُکمل؟ یہِ چھُ سُہ مُسلمان ییٚمِس اللہ تعالیٰ ہن دوٚیِم وصف کوٚر بیان، والیوم الآخر، یُس آخرت کِس دۄہس پٮ۪ٹھ ایمان تھاون وول، سُے کرِ مسجد آباد، حصی طور، معنوی طور۔ ٲٹھِم گٲڑۍ تہِ آیہِ، الحمدللہ رب العالمین۔ وۄنۍ چھِ نٔیِم تہٕ دٔہِم گٲڑۍ۔ کم زٕ مُسلمان دپان، أسۍ دِمو یِم زٕ گاڑِ؟ نٔیِم تہِ آیہِ، الحمدللہ رب العالمین۔ وۄنۍ گٔے دٔہِم گٲڑۍ۔ دٔہِم گٲڑۍ، انما الاعمال بالخواتیم۔ اعمالن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ یتھ میٹیریلس منٛز کُس کرِ ٲخری أزچہِ مسجد ہٕنٛز دٔہِم گٲڑۍ پیش؟ رب العالمین کرٮ۪س ایمانس پٮ۪ٹھ خاتمہٕ انشاءاللہ، اسلامس پٮ۪ٹھ کرٮ۪س موت عطا۔ کُس چھُ دٔہِم گٲڑۍ؟ الحمدللہ رب العالمین۔ اہل و عیالس کرنے رٲچھ، اہل و عیالس کرنے آباد، والدینن ہٕنٛدۍ درجات کرنے بلند۔ 10 گاڑِ گٔے مُکمل۔ وۄنۍ چھِ دروازٕ 10۔ زٕے مُسلمان دِیِو پانٛژھ پانٛژھ، کِنہٕ اکھ اکھ دِیِو؟ گۄڈٕنیُک دروازٕ کُس دِیہِ؟ پنُن عزیز دپان، میون گوٚو گۄڈٕنیُک دروازٕ۔ سیرِ تہِ امی گۄڈٕنیتھ ابتدا اور امی کٔر دروازن تہِ ابتدا۔ انما الاعمال بالنیات۔ اور أمِس چھِ نیت، از زینہٕ بہٕ جنتٕکۍ واریاہ تھٔدۍ درجات۔ اللہ تعالیٰ کٔرنَس اہل و عیالس جنت کٮ۪ن اعلیٰ علیینن اندر جاے۔ رب العالمین ترٲونس جنتٕکۍ ٲٹھوے دروازٕ یلہٕ۔ گۄڈٕنیُک دروازٕ آو، پانٛژھ دروازٕ، یِمو چھِ 10 لیکھمٕتۍ دۄن پورن۔ پانٛژھ دروازٕ کرو أسۍ گۄڈٕنِکۍ پورٕ خٲطرٕ انشاءاللہ مُکمل۔ گۄڈٕنیُک آو، دوٚیِم دروازٕ کُس دی؟ ژور مُسلمان وۄتھن تھوٚد، یُس دپان أسۍ دِمو ژور دروازٕ۔ ژور مُسلمان وۄتھن تھوٚد۔ کم چھِ یِم زن ژور دروازٕ جامع اہل حدیث خٲطرٕ وٕنکیٚنس وقف کرن انشاءاللہ؟ اکھ دروازٕ پنُن محترم، رب العالمین کٔرنیو قبول، بیٚیہِ کٔرنیو امیُک خیر عطا۔ ہاں؟ ژوروے دروازٕ، ژور تہٕ زٕ گٔے شےٚ۔ لیکھِو، پٔرِو الحمدللہ۔ دارِ چھِ یِمو 40 تھامژٕ، یِم گٔے دۄن پورن، 20 گٔے أکِس پورس۔ 20 دارِ کرو جمع۔ گۄڈٕنِچ دار کُس دی؟ ییٚمۍ حض زیوٗنمُت بیٚیہِ۔ دپان گۄڈٕنِچ دار گٔے از میٲنۍ۔ دروازٕ تہِ أمۍ سُنٛدُے، گۄڈٕنیُک سیٖر تہِ أمۍ سُنٛدُے اور دار تہِ أمۍ سٕنٛزٕے۔ وۄنۍ روز 19 دارِ، 19 مُسلمان گژھن کھڑا، 19 مُسلمان۔ یِم دپان أسۍ دِمو اکھ اکھ دٲر۔ کُس مُسلمان دپان پانٛژھ دارِ گٔے میانہِ؟ کُس مُسلمان دپان 10 دارِ گٔے میانہِ؟ یہِ چھُنہٕ زیادٕ رقم کینٛہہ، یہِ گژھِ 5000 رۄپیہِ دٲر قریباً۔ امیُک مطلب گوٚو، اگر کانٛہہ پانٛژھ دارِ تہِ، تِم گٔے 50000۔ تِم چھِ اللہ تعالیٰ ہن چھُپے رُستُم دِتمٕتۍ۔ یِم 30 دارِ ہٮ۪کن برداشت کٔرِتھ، یِم 10 دارِ ہٮ۪کن برداشت کٔرِتھ۔ 20 دارٮ۪ن منٛز آیہِ اکھ دٲر، وۄنۍ روز 19 دارِ۔ کُس دی پانٛژھ دارِ، ژور دارِ، ترٛےٚ دارِ، زٕ دارِ، اکھ دٲر؟ کٔژ حض؟ زٕ، زٕ تہٕ گٔے ترٛےٚ۔ الحمدللہ۔ زٕ، ترٛےٚ تہٕ زٕ گٔے پانٛژھ، وۄنۍ روز 15 دارِ۔ 15 منٛز کُس دی پانٛژھ؟ 50000 رۄپیہِ۔ کُس دی ژور؟ 20000 رۄپیہِ۔ کُس دی ترٛےٚ؟ 15000 رۄپیہِ۔ کُس دی زٕ؟ 10000 رۄپیہِ۔ پانٛژھ آیہِ، وۄنۍ روز 15۔ امہِ خٲطرٕ گژھن پانٛژھ 10 مُسلمان کھڑا، یِم زٕ زٕ دارِ دِن انشاءاللہ۔ پانٛژھ چھِ دِژمٕژ، پانٛژھ تہٕ پانٛژھ کٔژ گٔے؟ 10۔ پٔرِو الحمدللہ، وۄنۍ روز 10۔ 10 دارٮ۪ن کٔژ؟ اکھ، گٔے 11، وۄنۍ روز نو دارِ۔ گوٚبُر میون، گٔے 12، وۄنۍ روز ٲٹھ دارِ۔ ٲٹھ مُسلمان تُلن اَتھٕ تھوٚد یا تُلن ژور زٕ زٕ۔ بہٕ وٕچھٕ کُس چھُ۔ پتہٕ کَنہِ تہِ چھِ واریاہ حسین و جمیل مُسلمان، یِمن اللہ تعالیٰ ہن یٲری کٔرمٕژ۔ پٔتِم چھِنہٕ وۄنۍ اَتھٕ تُلان تھوٚد کینٛہہ، تِم تہِ تُلن۔ کٔژ حض؟ پانٛژھ۔ پانٛژھ دارِ۔ 12 تہٕ پانٛژھ گٔے 17۔ الحمدللہ۔ اللہ تعالیٰ کٔرِنس والد صٲبس تہِ مغفرت، بیٚیہِ کٔرِنس کٔرنس اللہ تعالیٰ دین و دنیا آباد، بیٚیہِ ٲنس اہل و عیالُک بہار۔ 12 تہٕ 5 گٔے 17، 12 تہٕ 5 کٔژ گٔے؟ وۄنۍ کٔژ روز؟ ترٛےٚ۔ ترٛٮ۪ن دارٮ۪ن ہٕنٛدِ خٲطرٕ گژھن ترٛےٚ مُسلمان، ترٛٮ۪نوَے دارِ پنُن عزیز گٔے الحمدللہ، دارِ تہِ، دروازٕ تہِ، سیرِ تہِ گٔے مُکمل الحمدللہ۔ وۄنۍ چھِ سیٖمت، یِمو چھُ لیوٚکھمُت کمٕے 1600 بیگ۔ یِمن چھِ بڑٕ رٕژ نظر الحمدللہ۔ یِمن چھُ ظٲہِر سورُے اَرِ پاتھن تعمیٖر کرُن۔ رب العالمیٖنن چھکھ یٲری کٔرمٕژ۔ اللہ تعالیٰ کٔرِو تۄہہِ یٲری۔ 500 بیگ لگن گۄڈٕنِکِس پورس۔ بہٕ وٕچھٕ 100 بیگ کُس دی۔ پانٛژھ نفر وۄتھن تھوٚد 100 بیگ۔ 500 بیگ، کُس مُسلمان چھُ 100 بیگ، 50 بیگ دِنہٕ خٲطرٕ تیار؟ کٔژ گوٚبُر؟ ہا؟ 20 بیگ دپان گۄڈٕنِکۍ میٲنۍ۔ ہے، أمِس چھِ از کیٛاہ تام غرض۔ یہِ دی نہٕ از کٲنٛسہِ برونٛٹھ گژھنہٕ۔ 20 بیگ آیہِ، اتہِ روٗدۍ 460۔ 60 بیگ کُس دی؟ پتہٕ روزن 400۔ 60 بیگ کُس دی؟ ہاں؟ ژور بیگ۔ 20 تہٕ 4 گٔے 24۔ گرٛٮ۪ن تھایہِ شبیٖر صٲب۔ گرٛٮ۪ن مہٕ تھٲیِو مے۔ گرٛٮ۪ن تھٲیِو شبیٖر صٲبس۔ گٔے 24 بیگ۔ کُس دپان وۄنۍ روٗدۍ اتھ کٔژ پرٕ؟ 100۔ 100 کٔژ روٗدۍ پرٕ؟ 76 شاید۔ 76 روٗدیا؟ کُس دپان بہٕ دِمہٕ یِم 76، سُہ گوٚو 100 برابر۔ 20 بیگ بیٛاکھ۔ 24 10 34 تہٕ 10 گٔے 44۔ 44۔ کٔژ حظ؟ وۄنۍ روٗدۍ کٔژ پرٕ؟ وۄنۍ روٗدۍ 56 بیگ۔ کُس دپان 56 گٔے میٲنۍ، یہِ گوٚو 100 برابر۔ کُس دِوان 50 بیگ؟ 50 بیگ کُس حظ؟ 50؟ الحمدللہ۔ وۄنۍ روٗدۍ اتھ شیٚے بیگ پرٕ 100۔ یِم شےٚ کُس دی؟ 10 بیگ۔ گٔے 104۔ 104۔ وۄنۍ روٗدۍ 200 پرٕ صرف 96۔ 96 بیگ کُس دی؟ گژھِ بیٚیہِ 10۔ 10 بیگ آیہِ بیٚیہِ۔ اتہِ روٗدۍ وۄنۍ کٔژ پرٕ؟ اتہِ روٗدۍ وۄنۍ 86 پرٕ 200۔ 86 بیگ۔ کُس دی 60 بیگ؟ 60 بیگ کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ 100 بیگ کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ 500 چھُ بیگ۔ یِم گٔے 100 بیگ 50,000 رۄپیہِ۔ یہِ چھُنہٕ یتھ مجموعس اندر مُسلمانن نِش بعید کینٛہہ۔ رب العالمینن چھُ وعدٕ کوٚرمُت، "من جاء بالحسنة فله عشر أمثالها"۔ یُس اکھ نیکی کرن وول بنہِ، تٔمِس دی کٔژ؟ 10۔ الحمدللہ۔ کوٗتاہ حظ آوُے؟ 84 وٲلِو، 86 بیٚیہِ 10۔ اتہِ کٔژ روٗدۍ؟ 76۔ 200 چھِ 76 پرٕ۔ 76 بیگ کُس دی؟ یُس اکھ نیکی کرِ، تٔمِس دی 10 گن۔ یُس 1 رۄپے خرچہ، تٔمِس دی فوراً 10 گن بدل رۄبِ کاینات۔ ہاں؟ 20 بیگ۔ وٲلۍ تو 76 20، اتہِ کٔژ روٗدۍ؟ 56۔ اتہِ کٔژ؟ پانٛژھ بیگ آیہِ، اتہِ روٗدۍ 51 200۔ 51۔ پانٛژھ بیٚیہِ، 51 والو پانٛژھ، اتہِ روٗدۍ 46۔ 200 روٗدۍ 46 پرٕ۔ کٔژ حظ؟ کٔژ حظ؟ گوٚبرا؟ 10۔ 46 والو 10، اتہِ روٗدۍ 36 200 پرٕ۔ 36 بیگ کُس دی؟ 200 کرو مُکمل۔ 36 بیگ، 30 بیگ کُس دی؟ 30 بیگ۔ 20 بیگ کُس دی؟ ییٚمِس اللہ تعالیٰ ہن توفیق دیُتمُت۔ 500 بیگ کرو جمع، تمہِ پتہٕ کرو دعا رب العالمین سٕنٛدِ بارگاہہِ اندر انشاءاللہ العزیز۔ 500 بیگن آو قریباً وۄنۍ 150 بیگ، 100 تہٕ صرف روٗدۍ کٔژ؟ 36 بیگ پرٕ 200۔ 36 بیگ کُس دِنہٕ خٲطرٕ تیار؟ 10 بیگ کُس دی؟ کٔژ؟ پانٛژھ پنٕنۍ محترم امام صٲب، مولوی صٲب، تسلیم صٲب، اہل و عیالس کٔرنس رٲچھ، دین و ایمانس کٔرنس رٲچھ۔ پانٛژھ بیٚیہِ، پانٛژھ بیٚیہِ، 36 وٲلۍ 15، اتہِ کٔژ روٗدۍ؟ 15 ییٚلہِ، اتہِ کٔژ روٗدۍ؟ ہاں؟ 21، 200 چھِ 21 پرٕ۔ 21 بیگ کُس دی؟ کٔژ گوٚبرا؟ گوٚبرا؟ کٔژ؟ شےٚ۔ 21ن وَسن شےٚ، اَتہِ کٔژ روٗدۍ؟ بیٚیہِ ترٛےٚ۔ 12 بیگ روٗدۍ 200 پر۔ 12 بیگ، 12 بیگ کُس دی؟ 200 کرو مکمل، پتہٕ کرو انشاءاللہ بیٛاکھ 100، انشاءاللہ۔ 12 بیگ کُس دی؟ 12 بیگ الحمدللہ گٔے 200۔ کُس دپان 50 گٔے میٲنۍ؟ تِم گٔے 50,000 رۄپیہِ۔ 50 بیگ کُس دِنہٕ خٲطرٕ تیار؟ سیٖمٹھ کٔرِو مکمل۔ رب العالمین کَرِوٕ انشاءاللہ کمسٕے برکت۔ رب العالمینن وعدٕ کوٚرمُت، "ان تنصروا اللہ ینصرکم"۔ ییٚلہِ تُہۍ میٲنِس دیٖنس بٔنِو معاون و مددگار، تۄہہِ کرِ مدد ذاتِ پاک حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ ترٛٮ۪ن تحصیلن ہُنٛد سنگم ییٚتھٮ۪نس۔ ترٛےٚ تحصیل چھِ ییٚتھٮ۪س رلان۔ اکھ گوٚو بیٖروا، بیٚیہِ گوٚو ناربل، بیٚیہِ گوٚو کھاگ۔ ترٛٮ۪ن تحصیلن ہُنٛد سنگم چھُ ییٚتھٮ۪نس۔ یہِ کۭژاہ مرکزی حیثیت چھِ تھاوان۔ ییٚتھٮ۪س ترٛٮ۪ن تحصیلن آسہِ پانہٕ ؤنۍ رلنُک اللہ تعالیٰ ہن موقعہٕ کوٚرمُت عطا۔ یہِ کوٗتاہ گژھِ آباد آسُن یہِ جامع۔ تۄہہِ سارنٕے چھِ اللہ تعالیٰ ہن یٲری تہٕ یاوری کٔرمٕژ۔ مےٚ چھِ پوٗرٕ وۄمید یُس میٹیٖریل پرٕ روٗد سُہ تہِ گژھِ مکمل۔ رب العالمین کٔرِنو تُہۍ کمسٕے برکت، بیٚیہِ کٔرِو طلبہ طالباتن تہِ کامیاب و کامران۔ اکھ بیمار دِوان 1000 رۄپیہِ، رب کٔرِنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ اکھ صاحب چھُ، اجتماع کا اعلان کرنا انشاءاللہ، یعنی یتھ سٲنِس گامس منٛز یُس اجتماع روٗدٕ کہِ وجہ ڈِلے گوٚو، پوسٹ پون گوٚو، سُہ چھُ اسہِ انشاءاللہ 15 اگست پتہٕ کرنُک پروگرام۔ رب العالمینن اگر یوٚژھ انشاءاللہ سُہ پروگرام گژھِ انشاءاللہ لاسٹ ویک آف اگست انشاءاللہ۔ بہٕ چھُس اُمید تھاوان ییٚمہِ ترٛٮ۪شوٕنی تحصیل کٮ۪ن مُسلمانن نِش جوک در جوک یِن لُکھ تور انشاءاللہ۔ ییٖوا؟ کُس کُس یی؟ مگر گُلۍ میوٚٹھ چھُ سۭتۍ اَنُن تَمہِ دۄہ۔ تَمہِ دۄہ چھُنہٕ یِتھ پٲٹھۍ بِہُن کینٛہہ۔ تَمہِ دۄہ چھُ گُلۍ میوٚٹھ اَنُن سۭتۍ۔ سٲنۍ مسجد تہِ کرہون تعمیٖر۔ مشتاق صٲب دِوان 1000 رۄپیہِ۔ رب العالمین کٔرِن یِمن ہُنٛد سورُے یہِ نذرانہٕ قبوٗل۔ دیٖن و دُنیا کٔرِنکھ آباد۔ شبیٖر صٲبس چھُ والد صٲبس وٕنکیٚنس تکلیف۔ تِم چھِ JVCیس اندر وٕنکیٚنس ایڈمٹ۔ تِمن کٔرِن رب شفایہِ کاملہ، شفایہِ عاجلہ۔ 10 بیگ دِوان بیٛاکھ عزیز تہٕ شفیع۔ رب کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبوٗل۔ بیٛاکھ صاحب غلام محمد بٹ حضر پورہ ترٛےٚ بیگ۔ رب کٔرِن أمۍ سُنٛد یہِ نذرانہٕ تہِ قبوٗل۔ بیٚیہِ چھِ میمونہ، یہِ چھِ اکھ دٲر دِوان زُہیب کے نام۔ رب بنٲونس أمِس صالح تہٕ پرہیزگار، چشمن ہُنٛد شہجار، بے اولادن کٔرِن اولاد صالح عطا۔ آمینہ۔ گرٕ تعمیٖر، ییٚلہِ تعمیٖر کٔرِہُکھ، وَأَن تُنَظَّفَ وَتُطَيَّبَ، یِمن مسجدن منٛز کٔرۍزیو اہتمام، یِم مسجد تھٲیزیوکھ ہمیشہِ پاک و صاف، یِمن مسجدن ٲسۍزیو خوشبو ملان، عطر ملان، یِمن مسجدن منٛز ٲسۍزیو صفٲیی ہُنٛد اہتمام کران۔ اتہِ ٲسۍزیو ڈُوان، اتہِ ٲسۍزیو لِوان، اتہِ ٲسۍزیو صفٲیی کران۔ یہِ چھو عمل، یہِ چھو عبادت، یہِ چھُ باعث اجر و ثواب۔ کیازِ یِم جایہِ چھو تِم، یِمن جاین متعلق میٲنۍ زبانہِ مبارک چھو تۄہہِ خوشخبری بوزناوان۔ یُس یژھان چھُ بہٕ بیٚہما ساروی کھۄتہٕ عظیٖم مقامس پٮ۪ٹھ کینٛہہ ٹایم گُزارنس منٛز، پنٕنۍ لیل و نہار بسر کرنس اندر، پنُن گھنٹہٕ اوٚڑ گھنٹہٕ بسر کرنس اندر، اگر تُہۍ دُنیہٕچو تمام جایو منٛز کانٛہہ چیٖز آسہِ پسندیدٕ جاے وٕچھِنۍ، سۄ جاے چھو مسجد کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ مسجد حصی طور بنایہِ، معنوی طور آباد کرِ، تٔمۍ سٕنٛدِ با ایمان آسنٕچ گوٲہی چھُ دِوان پانہٕ ربِ کائنات۔ سورہ توبہ، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، بہٕ پاوٕ یادٕے یوت۔ علامہ ابن کثیر چھُ لیکھان، سٲری پٔرِو رحمت اللہ، أمِس چھِ وَنان رئیس المفسرین۔ کیٛاہ چھِس وَنان؟ رئیس المفسرین۔ کُس؟ عماد الدین ابن کثیر رحمت اللہ علیہ۔ فرماوان رب چھُ وَنان، انما یعمر مساجد اللہ۔ وشهد تبارك وتعالى بالإيمان بعمار المساجد۔ گواہی چھُ دِوان پننٮ۪ن بندن ہٕنٛدِ ایمانٕچ۔ گواہی دِنہٕ وول کُس چھُ؟ کُس حض چھُ؟ حضرت اللہ۔ ییٚلہِ رۄب دی گواہی، امہِ پتہٕ چھا بیٚیہِ کٲنٛسہِ ہٕنٛزِ گواہی ہٕنٛز ضروٗرت؟ فرماوان، فشهد تبارك وتعالى، پس چھُ گواہی دِوان ذاتِ پاک حضرت اللہ بالایمان۔ کمِچ گواہی دِوان؟ ایمانٕچ گواہی۔ عبدالرحمان چھُ با ایمان، شبیر صٲب چھُ با ایمان، ہلال صٲب چھُ با ایمان، فیاض صٲب چھُ با ایمان۔ الحمدللہ، میٲنۍ بزرگ یِم ییٚتھٮ۪نس تشریف فرما، یِمو واریاہ خدمت چھِ انجام دِژمٕژ، یِمن اندر خان صٲب تہِ چھُ، گرس اندر چھِ پریشٲنی دوٗر کٔرنکھ پروردگار، بیٚیہِ کٔرِن یِہِنٛدۍ خدمات قبوٗل۔ یِم چھِ بزرگ شخصیاتن اندر وٕنکیٚنس تُہۍ سٲری ہٮ۪تھ، یِم سٲری چھِ با ایمان۔ کیازِ چھِ با ایمان؟ یِم چھِ مسجد کران تعمیٖر، یِم چھِ مسجد کران تعمیٖر۔ یہِ کیٛاہ بنہِ یِمن؟ یہِ چھَنہٕ ایٖمانٕچ گوٲہی یوت کینٛہہ، بلکہ مسند بزار کے حوالہٕ، ابن حبان کے حوالہٕ، بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، سبع یجری للعبد اجرہن وہو فی قبرہ بعد موتہ۔ کُس یژھان مےٚ گوٚژھ قبرِ منٛز تہِ روزُن اجر و ثواب تران، مےٚ گوٚژھ مرنہٕ پتہٕ تہِ روزُن اجر و ثواب تران؟ کُس کُس یژھان؟ سٲری چھا یژھان؟ فرمووُکھ، ستھ چیٖز چھِ تِم، یِم مرنہٕ پتہٕ تہِ قبرِ منٛز چانٮ۪ن تہٕ میانٮ۪ن قبرن باعث اجر و ثواب تہٕ باعث نوٗر بناونس منٛز معاون و مددگار، یِم مرنہٕ پتہٕ تہِ چانہِ تہٕ میانہِ خٲطرٕ صدقہ جاریہ، ییٚمیُک اجر و ثواب مرنہٕ پتہٕ تہِ چھُنہٕ رُکان۔ تِم چھِ ستھ چیٖز ییٚمہِ حدیث مبارکہٕ کہِ حوالہٕ۔ گۄڈٕنیُک، من علم علما، من علم علما، ییٚمۍ دیٖنُک کانٛہہ مسلہٕ، یہِ نذرانہٕ تہِ قبوٗل، دیٖنہٕ دُنیا کٔرنکھ آباد، بے روزگارن کٔرِن رُت روزگار عطا۔ یتھ سارسٕے مجلس منٛز یۄس یہِ حاجت تس تہِ روا، ماجن کورٮ۪ن ہٕنٛدۍ حاجات کٔرِن روا، بزرگن ہٕنٛدۍ حاجات کٔرِن روا۔ واریاہ میٹیریل روٗد یتھ پر، مگر تۄہہِ ہٲووٕ تھوڑا آز سرد مُہری۔ مےٚ چھَنہٕ پتہ سختی چھِ، مگر وعدٕ کٔرِو تُہۍ، یہِ مسجد کرہون أسۍ انشاءاللہ آباد۔ کٔرِو تُہۍ وعدٕ انشاءاللہ رب العالمین کرِ تُہنٛدٮ۪ن گرن تہِ آبٲدی عطا۔ کانٛژھا کٔرِو، یُس زن دپہِ، سیٚکہِ منٛز کرٕ بہٕ مدد، باجرِ منٛز کرٕ بہٕ مدد انشاءاللہ، ششترس منٛز کرٕ بہٕ مدد، سیمٹس منٛز کرٕ بہٕ مدد۔ سارنٕے مسلمانن چھِ گُزٲرِش، اگر وٕنکیٚس آسہِ تہِ، تِمن سارنٕے مسلمانن چھِ گُزٲرِش، صرف لیکھناون ناو، پتہٕ دِیِن رٮ۪تۍ دۄیہِ رٮ۪تۍ، ییٚمہِ ساتہٕ تِمن اللہ تعالیٰ تنگی کرِ دوٗر، تِمن کرِ وسعت عطا رب کائنات رزقس منٛز، تمہِ ساتہٕ کرن یہِ نذرانہٕ ییٚتھنس پیش۔ رب العالمین کٔرنو ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد، سارنٕے ہٕنٛدۍ پریشٲنی کٔرِن دوٗر، ملتٕچ پریشٲنی کٔرِن دوٗر، موسمی حالاتن منٛز أنِن بہتری، سمٲجی حالاتن منٛز أنِن بہتری۔ اللہ تعالیٰ أنِن پرٛٮ۪تھ کُنہِ گرس خۄشحٲلی، امن و شانتی ہُنٛد بہار۔ رب العالمین کٔرِن یِمو کوریو، ماجو، ہمشیرو، بزرگو، بچو، درسگاہ کیو طلبہ تہٕ طالباتو نذرانہٕ دیُت، یِمن سارنٕے کٔرِن عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ یتھ مجلس منٛز یِم بیمار تِمن کٔرِن شفا، گرن منٛز یِم بیمار تِمن کٔرِن شفا، یِم ہسپتالن منٛز بیمار تِمن کٔرِن شفا۔ یتھ جماعتس کٔرِن دِن دُگنی رات چُگنی ترقی عطا۔ ییٚمہِ کٮ۪ن علماہن، ییٚمہِ کٮ۪ن خطباہن، ییٚمہِ کٮ۪ن ذمہ دارن، ییٚمہِ کٮ۪ن اراکینن کٔرِن اللہ تعالیٰ پننِس حفاظتس اندر جاے، پننِس رحمت و مغفرتس اندر جاے۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گرن دیندٲری ہُنٛد کردار عطا، تقویٰ گزار کردار عطا۔ یہِ چھِ افروزہ، یہِ چھِ حضر پورہ، یِم چھِ 5000 دِوان۔ رب العالمین کٔرِن أمِس ہمشیر سُنٛد یہِ نذرانہٕ تہِ قبوٗل، دیٖن و دُنیا کٔرنس آباد، خیر و برکتس اندر کٔرنس جاے۔ پروردگار دِیِن کٔشیٖرِ ہٕنٛدِس مظلوٗم قومس تہِ امن و شانتی، اَسہِ کٔرِن اللہ تعالیٰ خۄشحٲلی عطا۔ نسرینہ وایف آف فاروق احمد، یِم چھِ اکھ دٲر دِوان۔ رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دین و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ روبینہ وایف آف نذیر احمد بٹ، یِم چھِ زٕ بیگ دِوان، أمۍ سُنٛد یہِ نذرانہٕ تہِ کٔرِن قبوٗل۔ بلال احمد شاہ حضر پورہ زٕ بیگ دِوان، رب کٔرِن یِہُنٛد یہِ نذرانہٕ تہِ قبوٗل، خیر و برکتس اندر کٔرنکھ جاے۔ بزرگن، ماجن، کورٮ۪ن، جوانن ہُنٛد یہِ جذبہٕ تھٲیِن پننہِ دربار قبوٗل۔ ٲخری لمحات کٔرِن سہل تہٕ آسان، سکرات الموت کٔرِن سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔